दैनिक सवेरा की इस अहम पेशकश में आपका खैर मकदम है। इस वक्त हम शुमाली कश्मीर ज़िला बांडीपोरा के नागाम सुनावरी में मौजूद हैं, जो कि एक फार फ्लंग इलाका है। इनके इलाके में जो ट्रांसफार्मर लगा हुआ है, उसकी जो कैपेसिटी है वो बराबर नहीं है। इनका कहना है कि इसकी वजह से जो लोग हैं वो काफ़ी सफ़र कर रहे हैं, क्योंकि एक दिन एक मोहल्ले को बिजली जो है फेज़ वाइज डिस्ट्रीब्यूट करते हैं, दूसरे दिन वो दूसरे मोहल्ले को वो डिस्ट्रीब्यूट करते हैं, जिसकी वजह से जो लोग हैं वो काफ़ी परेशान हैं। इस माह रमज़ान में भी मज़ीद हमारे साथ ये लोग हैं, इनसे हम बात करेंगे कितना मुश्किलात ये सफ़र करें। بھائی صٲب، تُہۍ ؤنۍ تو پَنُن ناو۔ مےٚ حظ چھُ ناو غلام محی الدیٖن ڈار، روزان پٲیِنے نوگام۔ مگر اَسہِ ووت واریاہ کال وٕچھنَس، کٔتھۍ پٲٹھۍ یِہوٚے ژٲنٛگۍ ہاوان اَسہِ یِم، دَپان صُبحَس دِمو، کٲلۍ کٮ۪تھ دِمو، دِوان نہٕ۔ کِہیٖنۍ۔ اَسہِ ووت ژور پانٛژھ رٮ۪تھ بجلی فیٖس بَران۔ وۄنۍ بَرہاو نہٕ کُنہِ ساتہٕ، دَپان چھِ نہ نہ، یہِ چھُ بجلی فیٖس بَرُن، تۄہہِ واتیو چیٖز، واتنو تۄہہِ کیٛاہ تام، پَتہٕ نہٕ واتان کِہیٖنۍ۔ أسۍ حظ گٔے تنٛگ مُشکِلَن منٛز۔ وۄنۍ واتہٕ ہاو أسۍ، مگر یہِ أسۍ چھِ نَمبلہِ منٛز دوٗرَن گٔمٕتۍ، واتہٕ ہاو تہٕ واریاہو کَتَنَس، تَتھ تہِ وٕچھ نہٕ اَسہِ کٕہٕنۍ وۄنۍ۔ وۄنۍ چھِ أسۍ گورمٮ۪نٛٹَس گُزٲرِش کَران، اگر نہٕ سٲنۍ داد بوٗزِو، اَسہِ سوٗزِو یِم ٹرٛانَسفارم سوٗزِو، أسۍ تہِ آسہو شامَن سحرَس، صُبحٲے سحرَس ٹایمَس، شام کِس ٹایمَس، بانٛگے آسہِ ہے پَران توتہِ کانٛہہ، اَسہِ تہِ آسہو ہُشار گژھان، نہ بانٛگ ہا پٔرٕکھ، أسۍ تہِ کھٮ۪مہو سحر۔ مگر اَسہِ نہ حظ چھِنہٕ ییٚتہِ پاورا واورا اندازا یِوان کِہیٖنۍ۔ وۄنۍ ییٚمہِ ٹایمہٕ اَسہِ پاورَس وٲرۍ آسہِ، أسۍ چھِ زٕ محل، اَکہِ دۄہ ترٛاوان أکِس محلَس، بیٚکہِ دۄہ ترٛاوان بیٚکِس محلَس، وٲرۍ حظ کَران۔ مگر أسۍ تہِ کوتاہ تاوَن ژھٕنو پانَس، ہُہ محل اَکہِ دۄہ أکِس محلَس وٲرۍ، بیٚکہِ دۄہ بیٚکِس محلَس وٲرۍ۔ أسۍ آے وۄنۍ تنٛگ، أسۍ چھِ دَپان، نہ، وۄنۍ بجلی ٹرٛانَسفارمٕے نِہَن ؤٹِتھ، أسۍ تہِ روزہو آزادٕے۔ ژھٔری پول لٲگِتھ تِمَن وٲتۍ 15 دۄہ، تِم چھِ وٕچھان آسان اَسہِ کَر واتہِ ٹرٛانَسفارم، ییٚلہِ نہٕ تِمَن ووتُے، وۄنۍ چھِ أسۍ گژھان پَنٕنۍ کِنۍ اَفسَرَن تہِ کَس تام تہِ، مگر دادا چھِنہٕ بوزان کِہیٖنۍ۔ وۄنۍ اگر کانٛہہ ییٚتہِ افسر گورمٮ۪نٛٹ داد بوزِ، اَسہِ دِہَن یہِ ٹرٛانَسفارم۔ کیٛاہ اپیل آسہِ تُہٕنٛز؟ سٲنۍ اپیل چھِ، اگر دِہَن، أسۍ تہِ روزہو خۄش، اگر نہٕ دِہَن، أسۍ کَرو أتھۍ سۭتۍ پَتہٕ شُکریہ، دَپَکھ یہِ تہِ ؤٹۍتو، أسۍ نیرو پَتہٕ بَچہِ وَچہِ سڑکَن پٮ۪ٹھ، أسۍ زالو لالٹیٖنٕے۔ چلیے، مزید کچھ اور۔ حٲج صٲب، تُہۍ ؤنۍ تو پَنُن ناو۔ مےٚ چھُ ناو محمد عالم شُگنوٗ، بہٕ چھُس روزان نوگام پٲیِن، تحصیٖل سُمبل، ضلع بانڈی پورہ۔ کیٛاہ مُشکِلات چھِو تۄہہِ اَتھ؟ اَسہِ چھِ مُشکِلات یِہَن، اَز گٔے اَسہِ برابر 3 رٮ۪تھ پاورَس وٲرۍ کَران۔ ٹرٛانَسفارم چھُ تَمہِ قٕسمُک، مےٚ چھُ باسان اَتھ چھِ اِنسان سٕنٛدِ کھۄتہٕ ژٔرۍ کِڈنی خراب گٔمٕژ۔ تہٕ یِم چھِ اَسہِ کَران کالہٕ صُبحَس، صُبحَس، حالانکہِ یَتھ چھُ MLA صٲبَن کیٛاہ چھِ وَنان، اَتھ فنٛڈَس ترٛٲومٕژ اَز برونٛہہ 9 رٮ۪تھ۔ 9 رٮ۪تھ ووت یِمَن کَران، کیٛاہ چھِ وَنان، اَز پَگاہ، صُبحَس پَگاہ۔ تہٕ پَتہٕ آیہِ اوترٕ گۄڈٕنِکہِ ماسیام، لٲگِکھ کوٗٹۍ لٲگِکھ۔ دوٚپُکھ دوٚیمہِ ماسیام، گۄڈٕنِکہِ ماسیام برونٛہہ آے۔ پَتہٕ دوٚپُکھ، کیٛاہ چھِ وَنان، گۄڈٕنِکہِ ماسیام یِمو نہٕ أسۍ کِہیٖنۍ، دوٚیمہِ ماسیام گژھِ آسُن ٹرٛانَسفارم یَتَتھ لٲگِتھ۔ اَز گوٚو نٔیِم ماسیام۔ تہٕ کِہیٖنۍ دِژ نہٕ تٔمۍ ٹھیکہٕ دَرَن یور تَمہِ پَتہٕ نظرٕے۔ JS اوترٕ اوس DC madam ییٚتہِ، کیٛاہ چھِ وَنان، سُمبل، تہٕ تَتہِ تہِ کوٚر مےٚ JE صٲبَس درخواست، حالانکہِ مےٚ ووٚن تٔمِس پانہٕ تہِ تَتَتھ۔ تہٕ تَتہِ ووٚتھ، کیٛاہ چھِ وَنان، أمِس DC madam, دوٚپنَس، کیٛاہ چھِ وَنان، یہِ کیٛاہ نٔوٕے کَتھا یہِ وَنان، کیٛاہ چھِ وَنان، أسۍ چھِ وٲرۍ کَران پاورَس، یہِ چھا جٲیِز؟ اَکھ محلہٕ زالہِ اَکہِ دۄہ پاوَر، بیٚکہِ دۄہ زالہِ بیٛاکھ، یہِ چھُنہٕ جٲیِز کِہیٖنۍ۔ نوٚمَن وٲتِو۔ تہٕ تَنہٕ تہِ گوٚو، سُہ اوس۔ وۄنۍ کیٛاہ اپیل چھِ لاسٹَس؟ میٛانہِ طرفہٕ چھِ اپیل گورمٮ۪نٛٹَس یِہَن کہِ تِم کَرَن، کیٛاہ چھِ وَنان، جلدی سانہِ ٹرٛانَسفارمُک اِنتظام۔ اَکھ دِن ہُہ ٹرٛانَسفارم تہِ یَتھ فنٛڈَس چھِ آمٕژ۔ بیٚیہِ کَرَن یَتھ، اگر اَتھ واہہِ گَرٕ چھُ کھَسان، یہِ چھُ سۭتی دَزان، اَنٛد ہٮ۪تھٕے دَزان۔ یہِ چھُ پٮ۪وان، اگر وۄنۍ وٕنکیٚنَس کھالو نا، 6 بَجہِ کھالن اَتھ پاوَر، تہٕ اَتھ چھُ آسان نفر، اَسہِ چھُ پنٛنِس نفرَس تھوٚمُت یَتھ ؤنِتھ، یُتھُے اَتٮ۪تھ کینٛہہ گژھِ، اَتھ ژھٕنہِ ژٕ پاوَر بۄن وٲلِتھ۔ یہِ چھُ اَسہِ بٔڑ پرٛابلِم، یہِ چھُنہٕ چلنَس لایق گژھِ نوٚو ٹرٛانسفارمر یُن دِنہٕ۔ اہن حظ، اَسہِ گژھِ نوٚو ٹرٛانسفارمر۔ چلو شُکریہ۔ ناظرین، یہ تھے ہمارے ساتھ نوگام سناواری سے لوگ، جن کا یہ کہنا ہے کہ جو ان کے علاقے میں جو ٹرانسفارمر لگا ہوا ہے، اس کی کیپیسٹی وہ برابر نہیں ہے، جس کی وجہ سے ان لوگوں کو کافی زیادہ مشکلات کا سفر کرنا پڑ رہا ہے۔ اب انہوں ہائر اتھارٹی کے ساتھ ساتھ LG administration ہے، اس کو بھی گزارش کی ہے کہ اس مسئلے کو آپ دیکھیں اور ان کا ازالہ کیجیے۔ آپ دیکھ رہے تھے دینک سویرا، عادل اللہ، بانڈی پورہ۔